یہِ ماز نیرُن گوٚژھ۔ دوٚپُن، یُتھُے مےٚ یِم زٕ چیٖز ژٔلۍ، حضرت تمیم داری فرماوان، مےٚ ژٔج کرٛیکھ کُنی نیٖرِتھ۔ وا محمدا صلی اللہ، وا محمدا صلی اللہ۔ ہاے حضرت محمد مصطفیٰ سٕنٛدِ برکت والہِ زمانہٕ۔ کتہِ اَنون حضرت رسول اکرم، تتھ منٛز برکتٕے برکت ٲس آسان۔ سۄ برکتٕے دِیَن پانس سۭتۍ، ییٚتہِ سورُے مۄکلیو، ییٚتہِ چھُنہٕ مےٚ ژھاوٕے، چھُنہٕ نہ ماز تہٕ نہ چھُ خوٗن نیران۔ مےٚ پیوٚو سُہ برکتُک زمانہٕ یاد، کرٛٮ۪کھ ژٔجِس نیٖرِتھ، وا محمد، آو پتھر لاینہٕ، کیٛاہ چھِ اَتھ وَنان؟ أتھۍ منٛز گوٚو بے ہوش تہٕ پیٚیَس نِندٕر، تہٕ نِندرِ منٛز وٕچھُن خوابَس منٛز حضرت رسول اکرم۔ فرموس، تمیٖم داری دٔلیٖل؟ دوٚپنَس، یا رسول اللہ، اُمت چھِ پریشان، یِتھ پٲٹھۍ چھُ حال۔ خۄشک سٲلی چھِ، بچہِ چھِ پریشان، وۄنۍ مٔنٛزۍ ژھارے مےٚ ژھاوٕج، اَتہِ نہ حظ، مےٚ حظ پیوٚو تُہُنٛد سُہ برکتُک زمانہٕ یاد۔ فرموو تمیٖم داری رضی اللہ تعالیٰ عنہس پننِس امیر المومنینس ؤنۍ زِ میٲنۍ سلام۔ کیٛاہ ؤنۍ زِس؟ کیٛاہ ؤنۍ زِس؟ بعد السلام ؤنۍ زِس، بہٕ اوسُس بڑٕ دانا سمجھان۔ ژےٚ کیٛاہ دٔلیٖل گٔیی؟ زٕ جملہٕ۔ اکھ ؤنۍ زِس میٲنۍ، بیٚیہِ ؤنۍ زِس، بہٕ اوسُس بڑٕ دانا سمجھان، ژےٚ کیٛاہ